اسہ سرکار ذات چہ پرسنے مگر یم چنلی ول چہ اسہ برونٹ کن واتن یم چہ واقعاتن حالاتن ہن سام ہیون یتہ یتہ از گئی پتمن دون دون من ز واقع یم دن ہاتن کر یتہ واقع یت من دن اخ لڑکہ موسوم لڑکہ تہ ہاتن کیو بی کیون اخ محمد یعقوب نیای کو یز دن کم سے کم 55 وونچن چہ کیونکہ اسہ ہسا کوٚر وایلڈ لایف والین فون تم ہسا آے وقت پتہ ہسا آے مگر کانٛہہ سلے سامان چھُنہٕ تمن نش آسان کیٚنٛہہ اگر زن ییٚتہِ کرایم آسہِ ہا گوٚمُت تمہِ خٲطرٕ آسہِ ہن 5,000 کمپنی واژمٕژ فوجی یوت کیونکہ یمن نش نسا چھُ نہ ہتھیار نہ چھُ یمن لوڑ تہِ چھُنہٕ یِوان یِم چھِ گُپر رچھنہِ زن آسان ترٲمٕتۍ زن چھِ آسان گُرِ سۭتۍ گُپن ژٔلمٕتۍ ییٚتہِ بیٚیہِ یِوان راتھ چھُ تمہِ ساتن نہٕ کانٛہہ موٗمینٹٕے کرِ ہاپُت اس لیے أسۍ چھِ ییٚمہِ چنلہِ ہِنٛدِ وساتت سۭتۍ گورمینٹس بیٚیہِ ڈسٹرکٹ مجسٹریٹس سۭتۍ بیٚیہِ ڈی سی اننت ناگس پُرزور گُزٲرِش کران کہِ تِم کرن وایلڈ لایف والین ایٚکٹِو اور ییٚتہِ گژھن یہِ سیٖزنہٕ برونٛٹھٕے اگر زن یِم آسن اسہِ ییٚتہِ زال تھاوان یِمن یِمن جاین لٲگِتھ اسہِ آسہِ ہا سہادت واتان ییٚمہِ ساتن زن محمد یعقوب نیای کو بِچارٕ وٕنکیٚن چھُ زندگی ہُنٛد کشمکش لڑان شہرس منٛز سورا میڈکل انسچوٗٹس منٛز ییٚمِس زن نہٕ بالکل کلس نہ چھُ کلس روٗدمُت کینٛہہ نہ چھُ بِچارس ییٚمہِ سایڈٕ روٗدمُت کِہینۍ اکھ کٔرِتھ نہ چھُ گورمینٹ کانٛہہ تِہنٛدِ خٲطرٕ کانٛہہ رِلیٖف پیکیج نہ تِمن بِچار غریٖب چھُ واریاہ غریٖب موزوٗرۍ کٔرِتھ اوس آمُت خانہِ موزوٗرۍ کٔرِتھ بِچور ویرناگ پٮ۪ٹھ ییٚلہِ زن اوٚتن ووت بِچار گاسہٕ لو لونہِ ہے ہاتھن سۭتۍ چپیٹہٕ سُہ اوس گۄڈے بِچور دۄہس موٗدمُت مگر تمہِ پتہٕ چھنہٕ گورمینٹ ییٚتِچ کانٛہہ تہِ زانٛہہ رِلیٖف چھُنہٕ ییٚلہِ زَن پَتھ کُن ییٚتہِ 10 پٮ۪ٹھ 15 واقعات یِمن 35 ؤرۍین منٛز گوٚو أسۍ چھِ گورمینٹس پُرزور أپیٖل کران کہِ تِم کرن یِمن غریٖب أمِس غریٖبس یِم زَن بیاکھ یہِ لڑکہٕ لۄکُٹ چھُ یہِ تہِ چھُ اکہِ غریٖب گرٕ گُجر گرُک چھُ یہِ ییٚمِس توصیٖف احمد خان یِمن کرن یِمن مٲلی معاونت تاکہِ یِمن بِچار گژھِ علاج وقتس پٮ۪ٹھ ڈی سی صٲبس گُزٲرِش پُرزور گُزٲرِش تِکیازِ ییٚمِس ڈِسٹرک مٲلِک چھُ سُے کہِ سُہ کرِ یِمن ہِنٛدِ خٲطرٕ وایلڈ لایف والین ہتھیارن ہُنٛد بنٛدوبست ییٚمہِ سۭتۍ زن أمِس جانور یی رُکاونہٕ جِناب أسۍ چھِ ییٚتہِ کِس ایڈمِنِسٹریشنس گُزٲرِش کران کہِ دۄن دۄہن منٛز سپدے 2 اِنسِڈنٛٹ ییٚتہِ بڈگونٛڈس منٛز بڈگونٛڈ ویری ناگ ڈوٗرو شاہ آباد یِم کَتھ یِمو سوٗزمٕژ اَسہِ وایلڈ لایف وٲلۍ یِم زَن بُزرگ یوت چھِ یُس نہٕ پَنُن پان ہیٚکہِ پروٹیسٹ کٔرِتھ سُہ کَتہِ کَرِ بیٚیِس اگر وۄنۍ بیٚیِس کَرِ ہا تہِ مگر تِمن چھِنہٕ پَنٕنِس پانَس منٛز ہتھیارٕے تِمے کَرن تہٕ تِم کیٛاہ کَرن تِم چھِ بےٚ بَس کَران ییٚتہِ کِس ایڈمِنِسٹریشنَس گُزٲرِش ایل جی صٲبَس گُزٲرِش ڈی سی اننت ناگ صٲبَس گُزٲرِش یِم زَن یِم ایٚکسِڈنٛٹَن منٛز مارٕ گٔے بِچار زخمی گٔے یِہنٛدِس مطلب گَرِکِس بیک گرٛاوُنٛڈ یِہُنٛد چھُ یہِ چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ کَمزور دَوا خٲطرٕ یِمَن رِلیٖف یُن دِنہٕ یوکوب حظ چھِ أسۍ یہِ زَن مطلب وٕچھان 50% اَبو بَچنٕچ نہ چھِ أمِس کَتھ أمِس حظ چھِ پٔتۍ کِنۍ یَتھ یہِ خاصر وَنان چھِ اَتھ چھِ أمِس ہاپتَن بَہہ دیُتمُت تہٕ نِمُت چھُنَس تھوٚد تُلِتھ أمِس ٲش پیٚمٕژ تَمی ساتہٕ بوزنہٕ مُطابِق ٲش پیٚمٕژ تَمہِ ساتہٕ اَتھَس منٛز اوسمُت ہیٚتھ پَکان تہٕ اَسہِ بوز وۄنۍ کال کہِ تٔمِس حظ چھِ اِسلام آباد ٲش نٮ۪بر کٔرمٕژ ویرناگ نِمُت اَتہِ پٮ۪ٹھ حظ کوٚر تِمو ریفر جنٛگلات مٔنٛڈی اِسلام آباد تَتہِ پٮ۪ٹھ حظ کوٚر تِمو ایمَرجنسی دوران سورا میڈِکل اِنسچوٗٹ سرینگر ریفر تَتہِ حظ چھُ وٕنکیٚن زیر علاج لِہاظا کٔرِتھ یہِ حظ چھُ وٕنکیٚن جنٛگُک تہٕ موتُک اِمتِحان أمِس بِچارَس سرکارَس چھِ أسۍ سٮ۪ٹھاہ گُزٲرِش کران کہِ یِمن ساروی کھۄتہٕ زیادٕ سے زیادٕ زیادٕ سے زیادٕ مدد یِن گُنٛڈَس منٛز چھُنہٕ یہِ گۄڈٕنیُک واقع کیٚنٛہہ ییٚتہِ چھُ گَرِ گَرِ گژھان یہِ واقع ییٚمہِ برونٛہہ گوٚو اوترٕ 2-4 دۄہ برونٛہہ سکوٗلَس برونٛہہ کَنہِ اگر نہٕ تَتٮ۪ن آٹوٗ وول پی کَرِ ہا تہٕ ہاپتَن کھیٚیہِ بَچہِ 10-15 پُلیٖس آتا ہے لیکِن ؤرلڈ لایف والے کبھی آتے نہیں ہے بِلکُل اُن کو 15 دِن کے بعد تِم وٕچھن اَسہِ کَر نیرِ سُہ تاتھ کَر نیرِ اَسہِ تَمہِ ساتہٕ یِن تِم حالَس چھُنہٕ صاف کینٛہہ حالَس چھِ یاترا چَلان وٕنکیٚنَس تِم چھِ یاترا سۭتۍ آوُر جِن کو ہم نے آسہِ ایک مہینے پہلے ہم نے وارنِنٛگ دی تھی کہِ ہاں بالو گھوٗم رہا ہے گَر گَر جا کر گھوٗم رہا ہے وَن سا بیٹا کیٛاہ چھُے ناو توفیٖق احمد خان دٔلیٖل کیٛاہ گٔے شَتوُہ ٹیب
کزمی چھک بیٹا پڑھن ایٹھس ژٕ اوسکھا سُہ گۄڈٕ سکوٗل تمہِ پتہٕ تمہِ پتہٕ آس اورٕ پتہٕ گٔیس گِنٛدنہِ اورٕ آس اورٕ آوُکھ تہٕ رٔٹُکھ ہاپتن